ادلا پز پٲٹھۍ درٛکھ ژٕ گانٕے بٔلۍ تھوٚو ژے ریشہِ بُتھ گۄڈٕ منٛدٕچ کیٛاہ چھُکھ کَران ژٕ کوٗتاہ ریش ٲسِتھ توتہِ ہسوتھن یہِ ابیا واجیٚنۍ کوٗر ٲسٕے یِوان فون دُکانَس پٮ۪ٹھ بہٕ اوسُس آسان وٕچھان مےٚ چھِ وَنان بوڈ کالنی ہُنٛد بیُل بہٕ چھُس بَسان بوڈ کالنی مگر مےٚ وۄنۍ اُمید چھےٚ یِمو تہِ گورمٮ۪نٛٹَن تیٖل چھُ ترٛوومُت یَتھ سڑکہِ میکڈَم یہِ تُلنا بہٕ تھوٚد تہٕ یَتھ ترٛاوناو بہٕ اِنشاء اللہ وال ٹُو وال مودی اگر خبر کیٛاہ تہِ کَرِ مودی چھِ توتہِ ہوٗنۍ کَلہیٖرٕے روزِ کَنجَنٛگ تھٲیِو تُہۍ جٲری